مےٚ اوس بچپن پٮ۪ٹھ شوق بہٕ کرٕ ہا زٔمیٖندٲری، یتھ چھِ کنہِ یتھ زٔمیٖن۔ ہے برادر، ژٕ کیٛاہ ییٚتھس کران؟ کِہیٖنۍ نا، بہٕ ہا بِہِتھ۔ ہے، ژٕ زٔمیٖن چھُکھ امہِ آیہِ وٕچھان زن کھیٚیہِ ہن۔ آ، بیکل۔ کیٛاہ گوٚوُے؟ بہٕ اوسُس دپان خۄدا صٲبس، مےٚ دِ أکِس گنٹس خٲطرٕ شکتی، بہٕ تُلہٕ ہا 5 فُٹو تلہٕ یتھ کنہِ۔ پاگل انسانا، ییٚتہِ شکتی مان اوسُس بہٕ وٕچھان ٹی وی پٮ۪ٹھ، تٔمِس ییٚلہِ نہٕ اصلی شکتی، ژےٚ کتہِ اننی؟ وتھ گژھ دفا۔ آ، وتھ گژھ دفا۔ آ، وتھ گژھ دفا۔ آ، مےٚ باسان یہِ گوٚو باورٕ، بہٕ ژاوے۔ جلدی تُہۍ۔ ہے برادر، کیٛاہ سا کران؟ ہے، ژےٚ چھَتھ کانہِ وانہِ نِمژٕ ؤٹِتھ نا؟ آے لگے کانہِ وچہِ، مگر پریشٲنی اکھ ہسا پیٚیَم۔ کیٛاہ سا پریشٲنی چھےٚ؟ مےٚ وَن سا ژٕ۔ ہے، یہِ کیٛاہ وچم کانہِ؟ اچھا۔ بہٕ اوسُس دَپان ٹریکٹر وول اکھ ہا یی ہا۔ ہاں۔ یِم کانہِ نی ہا اوٗرۍ، ژھٕنہِ ہا کٲنٛسہِ کٕنِتھ رۄپیَن 200-300، مےٚ تہِ دی ہا 10-15 ساس۔ ہو پاگل انسانا، ژےٚ چھےٚ پاے کُنہِ، ژےٚ چھُتھا پوٚرمُت کینٛہہ؟ آ، بیکلا، مےٚ ہا پوٚرمُت۔ کٔژمہِ تام؟ کیٛاہ کٔژمہِ تام؟ مےٚ ہا گریجویشن چھےٚ تو کٔرمٕژ؟ ہے بیکلا، مےٚ ہا کوٚرمُت گریجویشن، کیٛاہ گٔے مےٚ نِش؟ مےٚ ہا کوٚرمُت اولہٕ فیل۔ ہو، ژٕ ہا چھُکھ پٔزۍ پٲٹھۍ پاگل، ژٕ ہا شِکس لگ۔ او گژھ دپا، بہٕ سا شِکس لگ۔ آ، خبر کیٛاہ آسہِ أمِس ٹرٛکہِ وٲلِس بِچٲرِس۔ اے برادر، ٹھیٖک چھُکھا؟ اوا لگے شُکر، یہِ وَن تہٕ مےٚ اکھ کَتھ، تٔمِس ٹرٛکہِ وٲلِس ٲسۍ نا دَپان چھُ کیٛاہ تہٕ گوٚمُت؟ اہن، ٹرٛکہِ وٲلِس ہو؟ آ، مےٚ وَن۔ وارٕ بوٗزِ کَتھ، ٹرٛکہِ وول اوس بِچور سیٚدیومُت نالَس۔ کیٛاہ اوس سیٚدیومُت؟ آبہٕ نالَس ہو۔ نالَس ہو؟ اوا، سُہ اوس اوٚڑ ہن پَننُے بِچور اَڈزومُت اوس۔ اوا۔ وۄنۍ آے اورٕ سُہ کرٛین، تٔمۍ ترٛووُس ڈوٗر تہٕ کھٲڑاوُن أڑِس ہن، سُہ پیوٚو دوٗر، سُہ موٗد بیٚیہِ ہن۔ کیٛاہ چھُکھ وَنان؟ اہن، اَدٕ پوٚز ووٚن مےٚ۔ پَتہٕ کٔر تٔمۍ بیٚیہِ تٔمۍ کرٛینَن کوٗشِش، ترٛٲوِنَس بیٚیہِ کرٛینہِ وٲلۍ ڈوٗرۍ زٕ۔ اَدٕ تٔمۍ تُجیو پَنٕنۍ کِنۍ تھوٚد، تٔمِس گٔے پٔتۍ کِنۍ تھوٚد ؤتھِتھ سۄ لٔٹ تہٕ سیٚدیو کرٛینہٕ وول توٗرۍ، سُہ تہِ موٗد تٔتھی۔ آ، کیٛاہ چھُکھ وَنان؟ وَتھ دَفا۔ ہو، پوٚز ہا ووٚن مےٚ۔ دَفا۔ ہے، گۄڈٕ چھُنہٕ یِوان سَمجھی کیٛاہ کَرو وۄنۍ، ہو؟ برٛدر۔ ہے، وَن سا، ٹھیٖک چھُکھا؟ کَتھ وَنان، یورٕ چھِ بوزان، بَتھ چھُے ٹھیٖک۔ وَن، وَن۔ ییٚلہِ ژٕ بہٕ لۄکٕٹۍ ٲسۍ نا؟ اَہَن، مےٚ چھِ پَے۔ ژےٚ دوٚپَتھ لۄکٹی، ییٚلہِ بہٕ بوٚڑ گژھٕ، بہٕ کَرٕ بِزنِس۔ آ، مےٚ وَنیٛاو لَگہِ۔ وٕچھ، مےٚ اوٚن I phone تہِ، ژےٚ سوٗنٛچتھا کینٛہہ بِزنِسُک؟ اَہَن، مےٚ سوٗنٛچِتھ چھُ۔ کیٛاہ بیکلا؟ مگر یِتھ پٲٹھۍ کٲنٛسہِ وَنٮ۪کھ۔ ہاے بیکلا، بِزنِس چھُ، ژوٗر چھےٚ، وَن جلدی۔ ہتو بیکلا، بہٕ ہا کٕنے کَچھ چھِ۔ کیٛاہ گوٚے ژےٚ؟ ہا، کیٛاہ گوٚے ژےٚ؟ پاگلا، وۄنۍ ییٚلہِ ژےٚ کٕننی چھی نا، چھےٚ مےٚ ژٕ کیٛاہ کٕن؟ وَن۔ مُجہِ، گۄگجہِ، گازرِ، گَنٛڈٕ، ٲلوٕ، ہاکھ، بیٚیہِ واریاہ کینٛہہ سبزی، ویٹرینی، ویٹرینی۔ اچھا، ژٕ وَن مےٚ اَکھ کَتھ ہو۔ تُہۍ چھِوا وارِ منٛز مُجہِ گۄگجہِ؟ تیٚلہِ اَنہٕ ہا تَتی۔ تہٕ تَتٮ۪تھ یی نہٕ پھٲسۍ، نیر گژھ بَلاے دَفا۔ ہا، پاگل اِنسان۔